ہے ازم أزرات چھے نہ کھوژِ بٲرۍ۔ ازم أزرات چھے نہ کھوژِ بٲرۍ۔ مگر دوٚپمَے، اگر ایٚکسکرشن نِیہِ ہا، سُہ اوس مےٚ فٲیدٕ، مےٚ دِیہِ ہا 500 رۄپیہِ مول سۭتۍ۔ نِیَن، نِیَن۔ ییٚتہِ نا۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ گوٚبریو۔ ہاں۔ پگاہ گژھو ایٚکسکرشن۔ گُرۍ شُرو، ایٚکسکرشن چھُ گژھُن، تیٖر ژلناونہِ نہ چھُ گژھُن۔ ہے، کر ژھۄپہٕ۔ پیں پیں چھُ کران شوقہٕ شُرنہِ۔ نہ حظ، خوشی ہے چھِ۔ ہتا خوشی چھِ، سۄ گٔے صُبحن۔ آز کتھ؟ اَسہِ ٲسۍ تن ییٚتی چھِ یِوان، یہِ حظ خرٕچ نِیہِ اَسہِ سارٕ گرٕ۔ ہو۔ پگاہ کیٛاہ ؤنِو میانہِ خٲطرٕ؟ تٔمِس گٔے زبان۔ پگاہ کیٛاہ وَنکھ میانہِ خٲطرٕ؟ بہٕ حظ اَنہٕ زوٚمبرٕ ٹھوٗل۔ ژٕ؟ پاچہِ ژَک تہٕ کرٛٮ۪ہن ماز۔ ژٕ؟ کیٹ ماز۔ شاباش، مےٚ واتیا پنُن نیٖرِو حصہٕ؟ تُہۍ سر، أسۍ کرو گرُپ، گرُپ۔ آ، تُہۍ کٔرِو گرُپ چھُوا یا گرُپ چھُوا کرُن، کیٛاہ چھُوا کرُن؟ مگر مےٚ گوٚژھ پنُن حصہٕ واتُن۔ پنُن آز چھو حصہٕ۔ 1 بجہِ چھُٹی۔ گٔے یَلہٕ، گٔے یَلہٕ۔ چلو۔ مےٚ چھُ وردی تہِ چھلٕنۍ۔ یہِ حظ چھُ رٮ۪تھ برٛونٛٹھِم ایٚکسکرشن چھُٹی یوت دِنۍ۔ وۄنۍ کیٛاہ وَنکھ پگاہ سۭتۍ ژٕ؟ ؤتھِو نٮ۪برٕ کَنو کَرو کَتھ، ؤتھِو۔ ؤلِو، ؤلِو، کٔرِو مشورٕ۔ مےٚ نا پرٛاریوٕ زانٛہہ، وَنہٕ کیٛاہ اَنہِ؟ بہٕ اَنَے کرٛٮ۪ہن مازَس منٛز چاے۔ پننہِ سو۔ یُس سُہ شیٖشوٗ چھُ آسان، یَتھ منٛز اچھا، تھرماس۔ ژٕ کیٛاہ ہا وَنکھ؟ بہٕ اَنہٕ بِسکوٗٹ، ہاں۔ دال تہٕ پلیٹ۔ ہوٚکھۍ چیٖز نا تھاوٕے أمِس، اَتہِ چھِ نَستہِ آسان پٕژان۔ یہِ چھُ موٚکُر۔ وَن ژٕ کیٛاہ وَنکھ؟ یِم چیٖز نا چھِ اَنان، زَن چھُ پلاسٹک کٕننہِ درٛٲمٕتۍ۔ ژٕ ہا أنۍ زِ یِم گِردٕ، نرم گِردٕ۔ بیٚیہِ أنۍ زِ تھٔنۍ سۭتۍ۔ ژٕ أنۍ زِ ہُہ ماز تٔلِتھ، ہاں؟ ژٕ کیٛاہ اَنکھ؟ بہٕ اَنہٕ، اَکھ اَنہٕ بہٕ گِلاس، بیٚیہِ اَنہٕ بہٕ مَجمہٕ، ہُم پلیٹ کھٮ۪نہٕ خٲطرٕ، دستارخان، بیٚیہِ چھِ یِم چمچہٕ چھِ، بیٚیہِ اَنہٕ بہٕ بِسکوٗٹ ڈَبہٕ، ٹھیٖک چھو؟ بیٚیہِ چھُ اَنُن شیٖٹ۔ شیٖٹ تہِ، آ۔ مگر گرُپَس چھِ ترٛےٚ، اگر بیٚیہِ کانٛہہ روٚٹُتھ نا۔ ٹھیٖک ہو چھُ، مگر ہُمِس کیٛاہ ؤنِو سَرَس؟ سَرَس دِمہٕ بہٕ چوب، تَتہِ یی پَتہٕ پَکھ ژٕ۔ سُہ ہا چھُ کھوژان مےٚ ہُپٲرۍ۔ مےٚ چھِ پَے، ژےٚ چھُے مول تہِ کھوژان وۄنۍ۔ صُبحن ییٖزیو سُلی۔ تُلِو نیٖرِو ؤلِو۔ ہا میانہِ خۄدایا، لاگتہٕ آز رحمتہِ بارانہ ہے۔ بہٕ آوُس تَونہٕ، بہٕ چھُس زَن پنجابَس منٛز بسان۔ خبر یہِ اویس کوٚت گوٚو، اویسا؟ آکھو، کیٛازِ چھُکھ واتان اورٕ یِتھُے؟ اَتھ چھُنہٕ گژھان اورٕ بگڑاے۔ ہتا بگڑاے ناو، گگڑاے، گگڑاے۔ سُے۔ آ۔ مےٚ چھُنہٕ گژھُن پگاہ ایٚکسکرشن۔ ہتو بیکلا، صُبحن آو اَسہِ اِنشاءاللہ تاپھ۔ اَدٕ۔ کیٛاہ ہو اَدٕ؟ اگر نہٕ کوٚرنَس دورٕ تہٕ۔ ہتو بہٕ ہا دِمے 15 ڈبلہٕ صُبحن شۄنٛگہٕ شۄنٛگہٕ۔ صُبحن کٔژِ بجہِ چھُکھ تُلُن؟ صُبحن تُلزِ مےٚ، نٮ۪ماز چھُنہ پران سحرن۔ مےٚ تُلزِ 2:30 بجہِ، 2 بجے تہٕ 30 مِنٹو۔ ایٚکسکرشن چھُ یو گژھُن کِنہٕ بارڈرس پٮ۪ٹھ جنگس؟ شۄنٛگہٕ شۄنٛگہٕ۔ ٹوٹھ، بانٛگہ پرکھ ٹوٹھ۔ ادا باورٕ کوٚر مےٚ گوٚو، شۄنٛگ واپس۔ کیٛاہ حظ یہِ؟ آ، خۄدا۔ ٹوٹھ، مےٚ کڑن آلو، یِم دپان ٲسۍ آیہِ وۄتھٕ وۄتھٕ۔ ہتو، اسے وۄنۍ 20 منٹ گٔے شۄنٛگمٕتِس، ژٕ کیٛازِ گوکھ باورٕ؟ بہٕ کیٛازِ گوس بے توب؟ یہِ حظ چھُ گژھان اِنسان شۄنٛگہٕ شۄنٛگہٕ، بہٕ ہا کرے صُبحٲے آلو۔ مےٚ چھُنہ صُبحن گژھُن ایٚکسکرشن اَوَے۔ تُل تُل لگے شۄنٛگ شۄنٛگ۔ صُبحن تُلہِ مےٚ سُلے۔ شۄنٛگہٕ شۄنٛگہٕ۔ ما بجے کٔژ؟ اوے صبا، وۄتھ لگے 5 بجے، 5۔ ہُم آسنی ژھانڈان، تِم آسنی ایٚکسکرشن وٲلۍ پکان، ووتھ۔ ووتھ لگے، ووتھ۔ سرٛان ناو کرے بہٕ۔ نیر مو کر موتُل ییٚتٮ۪ن مےٚ توس نیر۔ لوے۔ او، او۔ ؤلِو، ؤلِو، أسۍ چھِو اندر، أسۍ چھِو اندر۔ السلام علیکم۔ کتھو وُزنووُ محلہٕ۔ دوٚپ، أسۍ گٔے ترٛیٚیہِ ہُشیار محلہٕ۔ ہاو۔ مۄکلو تھو۔ اوا ہا، مےٚ مۄکلو۔ سۭتۍ تُلوو سامان۔ او، سورُے اوس سامان۔ ہاو، ژےٚ کیٛاہ ہاو تُلُتھ؟ مےٚ چھِنو یَتھ منٛز تِمے بانہٕ یِم تُہۍ وَنیٛاوٕ صُبحَس۔ ژےٚ چھُکھ زَن سرہندس رٲچھ کوٚڑمُت، ژےٚ کیٛاہ ہاو تُلُتھ؟ مےٚ تُل شٲٹہٕ زٕ، بیٚیہِ چھِ ییٚمہِ سۭتۍ بانہٕ۔ آ، گوٚو اَصٕل۔ پَلو تُلۍ زِ سۭتۍ آبہٕ لڑایہِ خٲطرٕ۔ آبہٕ لڑایہِ خٲطرٕ۔ آے شاباش۔ ؤتھِو، ؤتھِو، نیروا؟ ژٕ وَن تو مےٚ اَکھ کَتھ۔ مٲلۍ کوٗتاہ دیُتُے؟ تٔمۍ دِژ مےٚ 15 رۄپیہِ۔ ژےٚ؟ 7.5 رۄپیہِ۔ مےٚ دِژٕکھ 19 رۄپیہِ۔ ؤتھۍ، ؤتھۍ۔ پٔکِو، پٔکِو، ہُم آسن پرٛاران۔ چون مول چھُ بیکلا اَنان اورٕ یورٕ تھپہِ تھُسۍ۔ ژٕ وٕچھ، پونٛسہٕ چھِ بَران أسۍ۔ پرنسپل کیٛاہ چھُ بیٚہوان بٕتھِ، فرنٹ سیٖٹَس چھُ بیٚہوان، یہِ گٔے نااِنصٲفی اَسہِ کِژھ۔ پَکتہٕ، ہے درٛاوٕ گَرِ چَکرَس دِ نظر، زَن چھُکھ پٮ۪وان پَکناوُن گُر۔ مےٚ ہا مۄکلیو پیٹرول۔ یہِ گوٚو ایٚکسکرشن نہِ، نار لگٲیِتھ ایٚکسکرشن نِنَس۔ 11 بجہِ وٲتۍ أسۍ، 11 بجہِ صُبحن۔ چٲیِو پَے کٔژِ بجہِ درٛاے؟ بٲنٛگِس ٲس بانٛگ پَرنَے ییٚمہِ ساتہٕ أسۍ درٛامٕتۍ چھِ۔ ژھٕن وۄنۍ سٲرسٕے بَلاے۔ کوٚت کوٚڑ بہٕ وردی؟ أسۍ کَرو آبہٕ لڑٲے۔ تو پٲزار سر، آسِوٕ پکان سُہ دی چوب۔ تو پٲزار سر کیٛاہ؟ گوٚبریو، تُہۍ چھِو نا میٲنی سٹوٗڈنٛٹ؟ اہن حظ۔ یس سر۔ وردی کتہِ، وردی؟ یہِ کیٛاہ سر، کَڑے نٮ۪بر۔ معٲفی گٔے سر، معٲفی۔ سر، معٲفی۔ سر، معٲفی۔ معٲفی۔ تُہۍ چھِو نا ایٚکسکرشن آمٕتۍ؟ ایٚکسکرشن نا گوٚو نہٕ نَسنہٕ یُن۔ یہِ نو ییٚتٮ۪ن ڈٔلِو۔ سر، اگر تُہۍ لٲیِو، بہٕ کرٕ سوٗسایڈ یپٲرۍ۔ تھۄکھ چھےٚ ییٚتٮ۪ن نِشان، یہِ نو ییٚتٮ۪ن ڈٔلِو۔ آز ترٛٲوۍزِ ہا وۄنۍ یَلہٕ سر۔ نو، مےٚ کَتہِ چھُکھ نہٕ مےٚ ڈنٛڈٕ پتہٕ درٛٲے بہٕ کرٕ بے خۄد۔ بِہِو ییٚتھی۔ ہے، وَدُن ہے، کَڑ وَر پَلو نٮ۪بر۔ کٔڑِو پَلو نٮ۪بر، ییٚلہِ أمِس یہِ کیٛاہ ہاو کرِ؟ آز حظ چھِ ایٚکسکرشن، ییٚلہِ أمِس آز کھوژو، پگاہ کیٛاہ کرو؟ ؤتھِو، أسۍ چھِ گژھان آبہٕ لڑٲے کرنہِ۔ ؤتھِو، ؤتھِو، تھۄکھ ژھٕن نہٕ اننٲیِتھ بابرا، أمۍ زن آوُے اورٕ یُتھ وٕچھِ۔ مگر آز کل چھِ یِوان یِم کھٔرۍ، چھِنہ یِوان یورٕ ایٚکسکرشن۔ کھرِ کھٔرۍ، ادٕ بہٕ آسان نظر یِمن بالن پٔتۍ کِنۍ، آسان خبر کپٲرۍ کپٲرۍ، تی یا؟ ایٚکسکرشن گٔیاو سون، أسۍ ٲسۍ تُلان بتہٕ پھٔلۍ صُبحن سۭتۍ۔ یِہوٚے، یِہوٚے۔ اوسا؟ بہٕ اوسُس آسان پھٹان، أسۍ ٲسۍ سۭتۍ تُہنٛدِس کرنس۔ تی چھُنہ، یِہوٚے چھُ سون ایٚکسکرشن گٔیاو یُن، أسۍ ٲسۍ تُلان بتہٕ پھٔلیا گرِ سۭتۍ۔ مُڑٕ، مُڑٕ، بہٕ تہِ اوسُس یُتھُے ایٚکسکرشن کران کُنہِ وقتہٕ۔ چھُنہ نو، أسۍ ٲسۍ نِوان گنجہِ بانس منٛز اتی ٹھوٗل ٲسۍ دِوان گرِکۍ کٔرِتھ، آز گوٚژھُے نہٕ کۄکرِ بۄن آسنُے کینٛہہ، ہاں؟ ژےٚ تہِ گٔژھ آسٕنۍ ٹھوٗل ترٛٲیِتھ۔ ٹھوٗل ترٛٲیِتھ۔ بِلکُل۔ نہ، وۄنۍ ما روٗد سُہ زمانہٕ۔ اَدٕ وۄنۍ مےٚ چھِ أکیٛاہ نِمٕتۍ یِم شُرۍ ایٚکسکرشن۔ مےٚ چھُنہٕ تران فِکری، یِمو چھُ سا بہٕ اوٚنمُت ایٚکسکرشن کِنہٕ مےٚ چھِ أنۍمٕتۍ یِم ایٚکسکرشن۔ وَلہٕ وۄنۍ بہٕ دِمہٕ نظرا، گٔے ما کُن، ڈلے ما اورٕ یورٕ۔ آ، وٕچھو، وٕچھو۔ ہتا ہیوٚر کھس باج ہیوٚر، یہِ حظ چھُ سۄن، وۄنۍ گژھِ یہِ۔ ہتا ہوٚتٮ۪ن کٔرِو ہوٚتٮ۪ن۔ تتٮ۪ن چھا سیٚدۍ ہتا کال؟ تتٮ۪ن حظ چھُ سمندر، سمندرس منٛز کٔرِو، یہِ کیٛاہ گوٚو، ییٚتٮ۪ن حظ گژھِو یہِ۔ تُلِو، تُلِو۔ بہٕ گوٚو جانہٕ مرگ کرناوو۔ بَجن سمندرن نہ ؤسِو، بَڑٮ۪ن سمندرن نہ ؤسِو۔ کٔرِو ییٚتٮ۪ن آبہٕ لڑٲے۔ أسۍ کرو یُتُے۔ کیٛاہ حظ چھُ کٔرِو یُتُے؟ مےٚ لوٚگ شُشمہٕ۔ بۄچھِ لٔجوا بۄچھِ؟ بۄچھِ تہِ لٔج۔ نیٖرِو، نیٖرِو، پٔکِو تُہۍ، بہٕ یِمہٕ توٗرۍ، پٔکِو تُہۍ۔ پٔکِو، پٔکِو، نیٖرِو۔ بہٕ گوس تۭرِ سۭتۍ ختم۔ بہٕ ہا پانہٕ بٔلِتھ کَرو سرٛان۔ تۭرو کھوٚت۔ ہتو ییٚلہِ وُہُر شیرِتھ کرو سرٛان، اَدٕ کھسہِ نو تۭر۔ ژھٕنِو سُہ بلاے، مےٚ دَپیٛاو میڈمہِ، دَپیٛاو مےٚ یوٗرۍ یی زِ، سُہ حظ چھُ ییٚتھۍ پارکہِ منٛز کَتہِ تام، ؤتھِو دِمو وۄنۍ نظر۔ میڈمہِ سٕنٛدِ بلاے گۄڈٕ کھٮ۪مو بَتہٕ، بناو سٔرکٕل۔ پھیر، پھیر، پھیر۔ کوٚتُکھ، کوٚتُکھ، پھیر۔ کڑ، کڑ، کڑ۔ گوٚبریو، مےٚ ہا بوٗز سورُے، تُہۍ چھِو کٕم تام میڈمہٕ ویڈمہٕ سۭتۍ، ہاں؟ نہ حظ، اَسہِ چھیی نہٕ۔ تۄہہِ کٔمۍ ووٚن؟ ژٕ اوسُکھ نہ وٕنۍ وَنان؟ نہ حظ، تۄہہِ بوٗزوٕ اَدلہِ بدل۔ أکسٕے شرطس پٮ۪ٹھ کَرو معاف۔ سر، کَتھ پٮ۪ٹھ؟ حصہٕ ترٛٲیِو یُکُن میٛانہِ۔ رٔٹِو سر۔ یہِ حظ چھُ کوکونٹ۔ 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 کَتھ پیٚیہِ کوکونٹ؟ مےٚ دیُت کۄکرٕ منٛز اَتہِ۔ کۄکرٕ منٛز ہا؟ بیٚیہِ دِیِو بیٚیہِ رژھا کینٛہہ یَتھ کَولہِ منٛز، نوٚو بیکلا۔ یہِ کیٛاہ چھُ وانٛٹھ؟ بہٕ ہا نیرو۔ وانٛٹھ نِیِو نا۔ یہِ کٔرِو ییٚتہِ کینٛہہ۔ نہ حظ۔ مےٚ منٛدچھٲیِو۔ مگر یہِ سر تہِ ہاو نوٚو نفژٕ موٚکُر ٲلوٕ وٕچھ، سیُن تہِ دِیِو، اَسہِ چھَنہٕ ٲلوَے۔ ہاکھ وٕچھ تہٕ اَسہِ چھُنہٕ وارِ ہاکھٕے۔ ؤتھِو وۄنۍ۔ کھیٚیِو، کھیٚیِو دٔستی۔ لٲگوٕ کھیوٚن۔ شُکر تہٕ ثنا بنے میانہِ خۄدایا، شُکر الحمدللہ۔ ؤتھِو، ؤتھِو، أسۍ کرو کٲم، أسۍ گژھو پاچن نظرا دِنۍ۔ تورٕ چھِ میڈم چھِ سۭتۍ۔ اَوا، میڈم چھِ سۭتۍ، أسۍ وٕچھو سۄ چھا اورٕ، سۄ چھِ ژھانڈٕنۍ کُل پارکہِ۔ پٔکِو، پٔکِو۔ میں نکلا گاڑی لے کے راستے میں، تجھے دیکھا تو یہ جانا صنم پیار ہوتا ہے۔ تَتھ چھُنہ گنٹہٕ پرٛٮ۪تھ وٕنۍ، مےٚ ہا گوٚو گنٹہٕ سر، ییٚتہِ۔ سر، مہربٲنی کٔرِتھ۔ وۄنۍ چھو تۄہہِ پَیی وۄنۍ۔ ہتا، مےٚ ہا گوٚو گنٹہٕ ییٚتٮ۪ن وٲران کران، تۄہہِ ہے ترٛےٚ چھِو ویسے تہِ، بہٕ چھُس کُنُے زوٚن، یہِ ہا درٛاے مےٚ کُرکُرے منٛز۔ نیٖرِو ییٚتٮ۪ن۔ نیر، ہتا، یپٲرۍ نیر، ژےٚ ہا چھُے کَہوٕ گرٛٮ۪س زیادَے۔ نیر کُن زَن چھُ گٲڑۍ، یی چھِ أسۍ کران۔ ہاے خۄدایا۔ کم ٹینشن اُٹھا۔ کتھ چھُکھ بیوٗٹھمُت پچھتاونہِ؟ او، ادٕ کیٛاہ کرٕ؟ یہِ منٛز تہٕ کٲم، ییٚتہِ تہٕ کٲم۔ یتھ گوٚوُے سُہ ہُہ انگریزوں کے زمانے کی حکومت۔ جیلر۔ اوا، جیلر۔ بوٗزتھو؟ أمۍ حظ ژوٚن پرٛٮ۪تھ کُنہِ جایہِ کٲم۔ بہٕ نہ ترٛاوُن یہِ، بہٕ کرو أمِس سۭتۍ آز تہِ لڑٲے، پگاہ تہِ لڑٲے۔ ژٕ کیٛاہ کرکھ؟ أمۍ وٕچھ میڈم، أمِس ڈلے نیس، أمۍ دِتۍ سٹوڈنٹن چوب، بہٕ درٛاوُس۔ بوٗزوا؟ بہٕ یِمہٕ پارکہِ۔ سُہ ہا ماری، سُہ ہا ماری سرٕے۔ نہ، مےٚ ترٛاو ژٕ یَلہٕ۔ بس آز موٗد۔ کیٛاہ گوٚس کیٛاہ؟ تھوٚد، تھوٚد، ژٕ آکھ ہوٚتہِ پٮ۪ٹھ مےٚ سۭتۍ لڑٲے کرنہِ دۄہ۔ پَکہٕ پانہ واپسٕے، یہِ گوٚو ایٚکسکرشن، مےٚ ہا کوٚرُکھ چوبو سۭتۍ شُتہٕ، بہٕ ہا شۄنٛگہٕ ہا گرِ۔ اَوٕ ہاو۔ اما میانہِ خۄدایا، 8 تے بجے۔ ہے، اویس راج کیٛازِ آو نہٕ ایٚکسکرشن پٮ۪ٹھ؟ اویس راجا۔ آوُس، آوُس۔ ہتا، ژٕ کیٛازِ چھُکھ کمرس تھپھ کٔرِتھ؟ ہاں؟ تہٕ کمرس کیٛازِ چھُکھ تھپھ کٔرِتھ؟ لگیو دبرٕ کنو، گٔیم۔ ہتا، مےٚ حظ چھُ پتہ، ژےٚ اوسُکھ دۄہے سیٖژل، ژےٚ آسہِ تتہِ کٔرمٕژ کینٛہہ نتہٕ کینٛہہ سیتھ۔ ژےٚ چھُ باسان بہٕ کرٕ سیتھ؟ ہتا، مےٚ ہا کوٚر تٔمۍ چٲنۍ وۄستادن فون، دوٚپُن، یہِ ووت مےٚ ییٚتہِ واپس، أمِس کٔرٕے مےٚ ژامن ژیٖٹِنۍ تہٕ ژےٚ رٹہاکھ یکجا۔ ہاو۔ ژےٚ نہ چھے پتہ، مگر ژٕ ہا چھُکھ وُجاڑے ہاو گژھکھ ژٕ۔ کیٛاہ ہاو زِ؟ وۄستادس چھو یہِ کتہِ وۄتھان واپس، گٔیو وٲرٲنی۔ پنُن ووٚننی نہ پنُن بیل۔ نا، کینٛہہ نہ چھُنہٕ، وۄتھٕ وۄتھٕ، نیرٕ کر آرام۔ بہٕ ہا شۄنٛگے۔ نیرٕ، نیرٕ۔ مےٚ ہا باسان، مےٚ پھسیو میادٕ لڑکایہِ منٛز۔ گۄڈٕ چھِ یِمن أزکٮ۪ن ماسٹرن تہِ یہِ ہسا یہِ، ہاں، یِم چھِ کران گۄڈٕ شُرٮ۪ن سۭتۍ مذاق، پتہٕ دپان، ہے، یِم نہ سا چھِ کران اَسہِ عزتھٕے۔ گۄڈَے تھاوہن کنٹرولس منٛز پنُن پان تہِ، یِم تہِ روزِہن کنٹرولس منٛز۔ ہے، وۄنۍ کیٛاہ کرو؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ تۄہہِ آسہِ سون ویٖڈیو پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ چھُ سون کوسچن تۄہہِ یہِ، یِم زن اَسہِ ویٖڈیوس منٛز شاٹ کٔرۍ یا یِم زن اَسہِ کتھٕ کرِ، تُہۍ کۄس کتھ چھِو یِمو منٛز کٔرمٕژ ایٚکسکرشنس دوران؟ تُہۍ کٕم چیٖز چھِو یِمو ایٚکسکرشنس دوران، کٕم کٕم چیٖز چھِو تۄہہِ کٔرمٕتۍ؟ اگر تۄہہِ ییٚمہِ ویٖڈیو منٛز کانٛہہ پویِنٹ پانس سۭتۍ رلیو یُس تۄہہِ کوٚرمُت چھُو، سُہ پویِنٹ کٔرِو تلہٕ کَن کومٮ۪نٛٹ۔ بیٚیہِ لیکھِو ییٚمِس زن پارٹ 2 چھُ وٕچھُن، سُہ تہِ لیکھِ ضروٗری کومٮ۪نٛٹ، اَسہِ ہسا چھُ پارٹ 2 وٕچھُن۔ باقٕے اللہ حافظ۔